بسم اللہ الرحمن الرحیم۔ السلام علیکم ناظرین۔ ناظرین، آز چھُس بہٕ بیٚیہِ اَکہِ لَٹہِ تُہنٛدِس خدمتس منٛز اکھ مزٕدار کٲشِر دٔلیٖل ہٮ۪تھ حٲضِر۔ دٔلیٖل چھِ أکِس شہزادی ہٕنٛز، ییٚمۍ سُنٛد ناو اوس شہزادی بہار، یعنی کہِ حسنِ بہار ٲسۍ أمِس وَنان۔ یَتھ مُلکَس منٛز یہِ روزان ٲس، اَمہِ مُلکٕکۍ لُکھ ٲسۍ أمِس وَنان حسنِ بہار۔ یہِ چھِ بَڑٕ مزٕدار دٔلیٖل۔ یہِ چھِ دۄن، ترٛٮ۪ن، ژۄن قٕسطن ہٕنٛز دٔلیٖل۔ آز کَرو اَمہِ دٔلیٖلہِ ہُنٛد گۄڈٕنیُک قٕسط أسۍ تُہنٛدِس خدمتس منٛز پیش۔ تہٕ دٔلیٖل شروٗع کرنہٕ برٛونٛہہ چھِ میٛٲنۍ بیٚیہِ اَکہِ لَٹہِ یِہوٚے گُزٲرِش، اگر کانٛہہ چینلہِ پٮ۪ٹھ نوٚو چھُ، سُہ کَرِ چینل سبسکرایب۔ بیٚیہِ اگر یِم یہِ دٔلیٖل چھِ بوزان، تِمو منٛز چھِ کٲنٛسہِ چینل سبسکرایب کرنَے، تِم تہِ کَرن مہربٲنی کٔرِتھ چینل سبسکرایب، بیٚیہِ دباین بیل آیکن، تاکہِ یِم أسۍ ویٖڈیو، ڈرامہ، دٔلیٖل اپلوڈ چھِ کران، تۄہہِ آسہِ ٹایمس پٮ۪ٹھ تَمِچ نوٹفکیشن یِوان تہٕ تُہۍ ٲسِو سانٮ۪ن دٔلیٖلن تہٕ سانٮ۪ن یِمن ڈراماہن ہُنٛد مزٕ تُلان۔ وۄنۍ کرو دٔلیٖل برٛونٛہہ کُن شروٗع، حسنِ بہار۔ دپان، یہِ اوس اکھ مُلک اکھ، أتھۍ مُلکس منٛز اوس اکھ بادشاہ اکھ، أمۍ سٕے بادشاہس ٲس کوٗر، أمِس اوس ناو حسنِ بہار۔ دپان، ونن وول وۄستاد کِتاب چھِ لیکھان کہِ ییٚلہِ یہِ بادشاہ گُزریو، یتھ مُلکس منٛز یہِ بادشاہی اوس کران، ییٚلہِ یہِ گُزریو، تہٕ امہِ پتہٕ اوس یہِ تاج تخت حٲصِل گوٚمُت کٔمِس؟ أمۍ سٕنٛزِ کورِ، ییٚمِس ناو اوس حسنِ بہار۔ مگر یہِ ٲس اللہ تعالیٰ ہن واریاہ خوٗبصوٗرت کٔرمٕژ، واریاہ خوٗبصوٗرتی ٲس اللہ تعالیٰ ہن أمِس عطا کٔرمٕژ۔ یِژھ خوٗبصوٗرت شہزادی ٲس نہٕ یِمن اتھ وقتس منٛز کُنی تہِ مُلکس منٛز، مگر أمِس ٲس اکھ کٔمی اکھ، سُہ زن گوٚو کیٛاہ؟ یہِ ٲس گُمنڈی۔ گُمنڈی ٲس یہِ، تکبر اوس أمِس یوٗت پننہِ حُسنُک، یہِ ٲس نہٕ پانس برٛونٛہہ برابر انان کٲنٛسی، نہ ٲس یہِ پانس برٛونٛہہ کُن دِوان کٲنٛسہِ یِنہٕ۔ أمِس برٛونٛہہ کنہِ اوس نہٕ کٕہٕنۍ تہِ ہٮ۪کان، یۄس یہِ رعایا أمِس ٲس، یِم لُکھ اتھ مُلکس منٛز روزان ٲسۍ، یِم تہِ ٲسۍ نہٕ أمِس برٛونٛہہ کنہِ ہٮ۪کان اُف تہِ کٔرِتھ کینٛہہ، نہ ہیٚکہِ ہن زورٕ کلام کٔرِتھ۔ یِم دربٲرۍ ٲسۍ بیٚہان دربارس منٛز، یِم دربٲرۍ ٲسۍ بیٚہان، تِم تہِ ٲسۍ نہٕ کلہٕ تھوٚد تُلِتھ أمِس سۭتۍ کتھ ہٮ۪کان کٔرِتھ کینٛہہ۔ وزیٖر، کُتوال، یِم تہِ اتہِ ٲسۍ أمِس پنٕنۍ، تِم تہِ ٲسۍ کلہٕ بۄن کُن تھٲیِتھ أمِس سۭتۍ کتھ کران، نظر ٲسۍ نہٕ أمِس کُن ہٮ۪کان مِلٲیِتھ کِہیٖنۍ۔ تہٕ یہِ ٲس نہٕ پانس برابر انان کٕہٕنۍ، نہ ٲس یہِ مانان خاندرٕے کرُن۔ یہِ ٲس دپان، بہٕ ہسا کرٕ خاندر تٔمِس سۭتۍ یُس میانہِ کھۄتہٕ تہِ ترٛٹھ آسہِ، یعنی کہِ میانہِ کھۄتہٕ خوٗبصوٗرت آسہِ، میانہِ کھۄتہٕ چالاک آسہِ، تٔمِس سۭتۍ ہسا کرٕ بہٕ خاندر۔ أمۍ ٲسۍ تھٲمٕتۍ شرط ژور۔ کٔژ شرط؟ ژور شرط ٲسۍ أمۍ تھٲمٕتۍ اتھ پننِس اتھ دربارس منٛز ٲسۍ یِم ژور شرط تھٲمٕتۍ۔ أمۍ اوس اعلان کوٚرمُت، یُس ہسا یِمن ژورن شرطن میانٮ۪ن برابر کرِ، ژورن سوالن جواب دِیہِ تہٕ برابر کرٮ۪کھ پتہٕ یِم شرط ژور، تٔمۍ سٕے سۭتۍ ہسا ہٮ۪کہٕ بہٕ خاندر کٔرِتھ۔ دپان، اور ٲسۍ یِوان امہِ مُلکٕکۍ ساسہٕ بٔدی شہزادٕ آیہِ اور، مگر أمۍ سٕنٛدۍ یِم شرط اوس نہٕ ہٮ۪کان کٕہٕنۍ تہِ پوٗرٕ کٔرِتھ۔ یہِ کیٛاہ ٲس کران؟ یہِ ٲس تِمن ماران۔ کیٛاہ ٲسٕکھ ماران؟ گۄڈٕ ٲسٕکھ تصویٖر بناوان تِہنٛز، پتہٕ ٲسٕکھ ماران۔ اتہِ اوس تہہ خانہ اکھ تِمو تھوٚمُت بنٲیِتھ، تٔتھۍ منٛز ٲسۍ یِم لاشہِ ژھٕنان تِہنٛزٕ گردن ژٔٹِتھ، تہٕ یِہنٛدۍ یِم تصویٖر یِم ٲسۍ، یِہنٛدۍ یِم فوٹو ٲسۍ، یِم ٲس یہِ أکِس کمرس منٛز سجٲیِتھ تھاوان۔ دپان، اکھ کمرٕ اوس فُل آمُت تصویٖرو سۭتۍ، یہِ ٲس دۄہے توٚت اژان تہٕ تتہِ ٲس یہِ تِمن فوٹوَن کُن وٕچھان، تِمن تصویٖرن کُن وٕچھان تہٕ تُلان پنُن لُطف۔ أتی اوسُس گژھان سونٛچ کہِ مےٚ ہِش خوٗبصوٗرت چھَنہٕ کٕہٕنۍ۔ اگر مےٚ ہیوٗ سُہ خوٗبصوٗرت بیٚیہِ تہِ کانٛہہ آسہِ ہا، تیٚلہِ آسہِ ہا نہٕ تٔمۍ سٕنٛز تصویٖر یَتھ دیوارَس کُن ٹٔنٛگِتھ کینٛہہ۔ دَپان چھُ یِتھَے کٔنۍ دۄہ دۄہ گژھان تہٕ دَپان أمۍ کوٚر اَکہِ دۄہ اعلان، دوٚپنکھ، وۄنۍ ہسا، کیٛازِ لُکھ ٲسۍ یِوان، شہزادٕ ٲسۍ، کٕم کٕم شہزادٕ ٲسۍ یِوان، کیٛازِ یہِ ٲس خوٗبصوٗرت، تِم ٲسۍ دَپان، أسۍ کَرہون یہِ حٲصِل۔ مگر اَتہِ ٲسۍ نہٕ أمۍ سٕنٛدۍ شرط ہٮ۪کان پوٗرٕ کٔرِتھ کینٛہہ، تِم ٲسۍ بِچارٕ مارٕ گژھان۔ وۄنۍ اوس اَتہِ أمۍ بیٛاکھ اعلانہ اَکھ کوٚرمُت، دوٚپمُت اوسُن، وۄنۍ نسا مارکھٕے یوت بہٕ کینٛہہ، وۄنۍ یُس ناکام گژھِ، یُس یوت یی شرط معلوٗم کرنہِ، سُہ مَری یوت نہٕ کینٛہہ، بلکہِ تٔمِس یی کرنہٕ وۄنۍ غۄلام، سُہ یی غۄلام یَتھ مُلکَس منٛز تھاونہٕ۔ سُہ روزِ میٛٲنۍ غۄلٲمی کرنَس پٮ۪ٹھ، وۄنۍ مارہون نہٕ کینٛہہ۔ اگر ہسا تٔمۍ زیادٕ گُستٲخی کٔر تہٕ تیٚلہِ چھُ تٔمِس موت طے، تیٚلہِ چھُ سُہ مارُن۔ دَپان، أتھۍ سۭتۍ آو اَکہِ دۄہ قٲلیٖنہ اَکھ چھُ ہواہَس منٛز وُڑان، تہٕ اَتہِ ییٚلہِ لُکو وُچھ قٲلیٖن، اَتہِ گٔے سٲری حٲران، دوٚپُکھ، یہِ کیٛاہ قٲلیٖنہ چھُ پیٚٹھۍ وُڑان؟ یہِ قٲلیٖنَے چھُ وُڑان پیٚٹھۍ، یے وُڑان تہٕ وُڑان کیٛاہ چھُ قٲلیٖن؟ اَتھ پٮ۪ٹھ وُچھ یِمو سٮ۪ٹھاہ خوٗبصوٗرت شہزادٕ اَکھ بادشٲہی لباس لٲگِتھ۔ دَپان، یہِ آو، یہِ ووت أتھۍ صحنَس منٛز، ییٚتٮ۪ن شہزادی ہُنٛد یہِ محل چھُ، یہِ ووت أتی۔ دَپان، اَتہِ گٔے یِم پہرٕ در ٲسۍ، یِم گٔے أمِس دَوان دَوان، یِمو روٚٹ یہِ، دوٚپُس، کیٛاہ دٔلیٖل؟ ژٕ کَتہِ چھُکھ روزان؟ ژٕ کِتھ کٔنۍ ووتُکھ یور؟ دوٚپنَکھ، بہٕ ہسا چھُس آمُت شہزادی ہُنٛد، شہزادی یِم شرط چھِ ترٛٲومٕتۍ، تِمَے چھُس بہٕ پوٗرٕ کرنہِ آمُت، بہٕ چھُسَن یہِ زیننہِ آمُت۔ دَپان، خبردارو دِژ یۄس أنٛدرٕ کَنۍ شہزادی ٲس، حسنِ بہار، أمِس دِژٕکھ خبر، دوٚپِس، "یِتھ کٔنۍ چھُ مسلہٕ۔" دَپان، یہِ گٔے حٲران۔ دوٚپُن، "یہِ کُس نفرا آو یور بیٚیہِ؟" دَپان، أمۍ کٔر کٲم تہٕ أمۍ دیُتُس اِجازت، دوٚپنَکھ، "ژٕ أنۍہُن اَندَر۔" دَپان، ییٚلہِ یہِ اَندَر ژاو تہٕ أمِس ژوٚل اَسُن نیٖرِتھ۔ کٔمِس؟ شہزادی ژوٚل اَسُن نیٖرِتھ۔ ہُہ ووٚتھُس، دوٚپنَس، "ژےٚ کیٛازِ ژوٚلُے اَسُن نیٖرِتھ؟" دوٚپنَس، "اَسُن ژوٚلُم اَمہِ غرضہٕ خٲطرٕ نیٖرِتھ، ژٕ چھُکھ بیوقوٗف، ژٕ آکھ پَنُن پان مارنہِ یور۔" کیٛازِ أمِس اوس نہٕ چِکارِ کھسان کٕہٕنۍ تہِ لٔڑکہٕ، یہِ تہِ اوس سٮ۪ٹھاہ خوٗبصوٗرت۔ یہِ ووٚتھُس واپس، دوٚپنَس، "ژےٚ چھے نہٕ پَے بہٕ کُس چھُس، بہٕ چھُس اَکہِ مُلکُک شہزادٕ، بٔڑ بارہ ریاست چھِ مےٚ انڈر۔" کُس چھُس وَنان یہِ؟ "مےٚ چھُ ناو تیموٗر، بہٕ ہسا کَرٕ چٲنۍ شرط برابر۔" أمۍ دوٚپُس، "ژےٚ چھیا پَے، اگر نہٕ ژٕ میٛٲنۍ شرط برابر کَرَکھ، تَتھ کیٛاہ چھُ سزا؟" دوٚپنَس، "مےٚ چھِ پَے۔" دوٚپنَس، "آ، تَتھ چھُ سزا، سزایہِ موت، یا چھُ تَتھ ژےٚ غۄلام روزُن وُمرِ میٛٲنِس یَتھ مُلکَس منٛز، میون غۄلام بٔنِتھ۔" أمۍ دوٚپُس، "ٹھیٖک چھُ۔" دَپان، أمۍ تُل تہٕ ؤنِس شرط، دوٚپنَس، "وَن سا شرط۔" دوٚپنَس، "گۄڈٕنیُک شرط چھُے میون بُتھ، میٛٲنۍ شکل، میٛانہِ شکلہِ گژھکھ ژٕ تاج، مطلب، لاگُن، میٛٲنِس کَلَس پٮ۪ٹھ گژھکھ ژٕ تاج لاگُن، مگر شیٖشَس منٛز۔ گۄڈٕنیُک شرط چھُے ژےٚ یہِ۔" دوٚپنَس، "دوٚیِم شرط کیٛاہ چھُ؟" دوٚپنَس، "دوٚیِم شرط چھُ، ییٚتہِ چھے ژےٚ مےٚ بغٲرٕے أکِس کمرَس منٛز راتھ گُزارٕنۍ۔ تَتھ کمرَس منٛز چھِ صرف جِنٕے یوت آسان، تَتھ کمرَس منٛز چھِ جِن آسان۔" أمۍ دوٚپُس، "چلو ٹھیٖک چھُ۔" دوٚپنَس، "ترٛیٚیِم شرط؟" دوٚپنَس، "ترٛیٚیِم شرط چھُ، ییٚتٮ۪ن چھُ أکِس جایہِ، ژےٚ چھُے أکِس جایہِ گژھُن، أکِس دٔریاوَس منٛز چھُ پوش اَکھ، أکِس دٔریاوَس منٛز چھُ پوش اَکھ، سُہ پوش چھُ کھِلان، یعنی کہِ سُہ پوش چھُ کھِلان اَنہِ گَٹہِ رٲژ منٛز زُنہٕ گاشَس، سُہ چھُے ژےٚ دیُن أنِتھ، سُہ چھُے ژےٚ دیُن مےٚ أنِتھ۔ ژوٗرِم شرط ہسا چھُے، دٔریاوَس منٛز چھُے سمندر، سمندر کِس تٔہِس منٛز چھُ أکِس جایہِ موتی اَکھ، یُس سُہ موتی چھُ، یعنی کہِ لال اَکھ چھُ، تَتھ چھِ حفاظت کران اَکھ ناگِن۔ ژےٚ چھُے توٚت گژھُن، سُہ لال چھُے ژےٚ تَمہِ سمندر منٛز اَنُن، مگر یۄس تَتھ حفاظت چھِ ناگِن کران، تٔمِس گژھی نہٕ نۄقصان واتُن کِہیٖنۍ۔ یہِ ہسا چھُے ژوٗرِم شرط۔" تہٕ دوٚپنَس، "کر ژٕ یِم ژور شرط برابر، پتہٕ وَنَے ژےٚ بہٕ پوٗنٛژِم شرط۔" دَپان، یُس یہِ تیموٗر اوس، یہِ ووٚتھ تہٕ درٛاو یِم شرط معلوٗم کرنہِ۔ دَپان، ییٚلہِ یہِ درٛاو، یہِ گوٚو گۄڈٕ لاسٹُکُے شرط، یعنی کہِ سمندرس منٛز یُس یہِ موتی اوس، أمۍ دوٚپ، "گۄڈٕ کرٕ بہٕ یِہوٚے شرط پوٗرٕ، ہُم چھِ پتہٕ آسان۔" دَپان، ییٚلہِ یہِ گوٚو، مگر یہِ تورٕ آو نہٕ واپس کِہیٖنۍ۔ کیٛازِ آو نہٕ واپس؟ ییٚمہِ ساتہٕ یہِ تَتھ سمندر تٔہِس منٛز ووت، تَتھ ٲس ناگِن کران حفاظت، یہِ کھیوٚو تٔمۍ۔ یۄس ناگِن ٲس، تٔمۍ نٮ۪نٛگلوو یہِ، تٔمۍ کوٚر سُہ تٔتنٕے صاف، یہِ تیموٗر واپس آو نہٕ کِہیٖنۍ۔ ییٚلہِ ٹایم گوٚو برابر، أمۍ کوٚر اعلان، دوٚپنکھ، "سُہ نسا آو نہٕ واپس کِہیٖنۍ، سُہ ہسا مۄکلیو، وۄنۍ ہیٚکہِ نہٕ سُہ شرط پوٗرٕ کٔرِتھ کِہیٖنۍ۔" کیٛازِ أمِس ٲس پَے، مےٚ تہِ ؤنۍ أمِس خطرناک شرط، کیٛازِ یہِ ٲس ہر کٲنٛسہِ أکِس وَنان الگ الگ شرط، ٹِکِتھ اوس نہٕ شرطن منٛز کٕہٕنۍ۔ کٲشِر پٲٹھۍ اگر أمۍ وٕنۍ وَنیو کٲنٛسہِ کانٛہہ شرط، بیٛاکھ ما بوزِ ہا، سُہ ما کَرِ ہا معلوٗم؟ یہِ ٲس أکِس وَنان پانٛژھ شرط، بیٚیِس ٲس وَنان یہِ بدل پانٛژھ شرط، بیٚیِس ٲس وَنان یہِ بدل ژور شرط۔ یہِ ٲس شہزادی، یہِ ٲس خطرناک شہزادی، یہِ ٲس زہریٖلی شہزادی، یہِ ٲس نہٕ بخشان کٲنٛسی۔ دَپان، بہرحال چھُ دۄہا دۄہا گژھان تہٕ مگر اَتہِ گٔے سٲری لُکھ پریشان، یُس یہِ مُلک چھُ، یہِ گوٚو سورُے پریشان۔ یِم چھِ دَپان، "خۄدایا، اَسہِ کۄس شہزادیا، اَسہِ کۄس بادشاہ باغٕنۍ؟ یہِ مُلک کَس بادشاہَس کوٚرُتھ ژےٚ حوالہٕ؟" کیٛازِ یہِ ٲس اَتہِ بادشاہی کران وۄنۍ یِہوٚے۔ یِم چھِ پریشان، دَپان، مگر برونٛٹھ کَنہِ چھُنہٕ أمِس بوڑن وَننَس کٕہٕنۍ۔ بغاوت کَرِہَن، یِمَن میلہِ ہا سزا۔ یِم ٲسۍ نہٕ تِتہِ ہٮ۪کان کِہیٖنۍ۔ یِم أمِس ؤزیٖر ٲسۍ اَتہِ، پَنٕنۍ دربٲرۍ ٲسۍ، کُتوال، یِم تہِ اَتہِ آسان چھِ شاہی دربارَس منٛز، یِم تہِ ٲسۍ أمِس سۭتۍ نفرت کران۔ أمِس ٲسۍ عزت کران سٲری، مگر عزت اوس نہٕ سُہ عزت کینٛہہ، بلکہِ سۄ ٲس اَکھ نفرت۔ أمِس اوس باسان، یِم چھِ مےٚ عزت کران۔ یِم ٲسۍ أمِس کھوژان، بیٚیہِ ٲسۍ أمِس سۭتۍ نفرت کران۔ ہُمِس اوس باسان، یِم چھِ مےٚ سر جُکٲیِتھ، یعنی کہِ کلہٕ بۄن کُن تھٲیِتھ کلام کران مےٚ سۭتۍ، یِم چھِ مےٚ سۭتۍ محبت کران، یِم چھِ مےٚ پیار کران۔ مگر تہِ اوس نہٕ تہِ کینٛہہ، یِم ٲسۍ أمِس سۭتۍ نفرت کران۔ دَپان، بہرحال گژھان چھُ دۄہا دۄہا۔ دَپان، اَکہِ دۄہ بنے دٔلیٖل، اَتھ مُلکَس منٛز ووت اَکھ شہزادٕ اَکھ۔ کیٛاہ آو؟ نوٚوُے اَکھ شہزادہ اَکھ آو۔ دَپان، یِہوٚے چھُ سفید گُرِس پٮ۪ٹھ سوار، مگر أمِس چھُ اللہ تعالیٰ ہَن أمِس تہِ واریاہ، مطلب، خوٗبصوٗرتی عطا کٔرمٕژ، مگر لباس اوس نہٕ أمِس شٲہی لباس لٲگِتھ کینٛہہ، شہزادٕ سُنٛد لباس اوس نہٕ أمِس لٲگِتھ کینٛہہ، یُس أکِس شہزادَس لباس یَلہٕ، أمِس اوس دستارا وستارا گٔنٛڈِتھ، بیٚیہِ اوس نہٕ أمِس بادشٲہی لباس لٲگِتھ کینٛہہ۔ دَپان، یِہوٚے چھُ گُرِس منٛز پَکان، گُرِس پٮ۪ٹھ پَکان۔ دَپان، ییٚلہِ اَتھ شہرَس منٛز ووت، یہِ ژاو اَمہِ گیٹہٕ اَندَر حسبل حُکُم کٔرِتھ، یِم تہِ اَتہِ پہرٕ دار ٲسۍ، أمۍ ژھٕنۍ یِم أتی ترٛٲیِتھ۔ دَپان، أمِس دورے پہرٕ دار پَتہٕ، یِمو روٚٹ یہِ أکِس جایہِ۔ ییٚلہِ یِمو یہِ روٚٹ، قوبوٗ کوٚرُکھ، بنٛد کوٚرُکھ، دوٚپُس، "وَن سا، ژٕ کِتھ کٔنۍ ژاکھ اِجازتہٕ بغٲر یَتھ مُلکَس منٛز؟ ژےٚ کِتھ کٔنۍ کوٚرُتھ پَنُن گُر دٲخٕل یَتھ مُلکَس منٛز سانہِ اِجازتہٕ بغٲر؟" یہِ ووٚتھُکھ واپَس، دوٚپنَکھ، "بہٕ تہِ چھُس اَکھ شہزادٕ اَکھ، مےٚ چھُ ناو قادر۔" کیٛاہ چھُم ناو؟ "مےٚ چھُ ناو قادر۔ تہٕ بہٕ ہسا چھُس یور آمُت تُہٕنٛزِ أمِس شہزادی، یۄس شہزادی بہار چھِ ییٚتہِ، حُسنِ بہار چھو تۄہہِ ییٚتہِ شہزادی، بہٕ چھُس تٔمۍ سٕنٛدی شرط پوٗرٕ کرنہٕ آمُت۔ مےٚ ہسا چھِ سۄ زینٕنۍ، مےٚ چھِ تٔمِس سۭتۍ نِکاح کَرٕنۍ۔" یِم گٔے حٲران۔ کیٛاہ گٔے؟ حٲران۔ دَپان، اَکھ ہا گوٚو تہٕ نیوٗن پیغام کٔمِس؟ شہزادی۔ ووٚن أمۍ شہزادی، دوٚپنَس، "یِتھ کٔنۍ چھُ مسلہٕ۔" دَپان، ییٚلہِ یہِ شہزادی وٕچھ، دوٚپنَکھ، "ژٲنِوُن اَندَر۔" أمۍ ییٚلہِ یہِ وٕچھ، شہزادی گٔے حٲران۔ کیٛاہ گٔے؟ حٲران۔ دوٚپُن، "یہِ کیٛاہ ترٛٹھا آیہِ یور؟ نہ چھُ أمِس بادشاہی لباس لٲگِتھ، حُسُن چھُ أمِس اللہ تعالیٰ ہَن بخشمٕژ اَصٕل، مگر شہزادٕ کَمہِ اینٛگلہٕ باسہِ مےٚ یہِ چھُ شہزادٕ؟ یہِ چھُیی نہٕ شہزادٕ، نہ چھُ أمِس لباس، نہ چھُ أمِس سُہ زیور لٲگِتھ یُس أکِس شہزادَس گژھِ آسُن۔" یہِ گٔے پریشان۔ أمۍ دوٚپ، "یے آو تہٕ آو کُس یور؟" مۄخصر أمۍ ووٚن أمِس، دوٚپنَس، "یِتھ وَن سا، ژٕ کیٛاہ کرنہِ آکھ یور؟" دوٚپنَس، "بہٕ حظ چھُس آمُت چٲنۍ شرط پوٗرٕ کرنہٕ خٲطرٕ۔ بہٕ کرٕ ژےٚ سۭتۍ نِکاح، بہٕ نِمَتھ ژٕ زیٖنِتھ۔" کیٛاہ نِمَتھ؟ زیٖنِتھ۔ ہُہ ؤژھٕس واپس، دوٚپنَس، "ژٕ وَن تہٕ مےٚ، ژٕ ہیٚککھا یِم شرط پوٗرٕ میٛٲنۍ کٔرِتھ؟" دوٚپنَس، "بِلکُل کرٕ بہٕ چٲنۍ شرط پوٗرٕ۔" دوٚپنَس، "اگر نہٕ کٔرِتھ، ژےٚ چھیا پَیی اَتھ کیٛاہ سزا؟" دوٚپنَس، "بِلکُل، مےٚ چھِ تہِ تہِ پَیی اَتھ کیٛاہ سزا۔ یا چھِ مےٚ ییٚتہِ غۄلٲمی کَرٕنۍ، نَتہٕ چھُ موت۔ یہِ تہِ چھِ مےٚ پَے۔" أمۍ دوٚپُس، "وَلہٕ وۄنۍ مےٚ سۭتۍ۔" دوٚپنَس، "وَلہٕ وۄنۍ مےٚ سۭتۍ۔" دَپان، أمۍ وٲج یہِ اَتھ تَے خانَس منٛز، ییٚتہِ لَچھِ بَز تہٕ کَروز بٔدی شہزادٕ ٲسۍ مٲرِتھ ترٛٲومٕتۍ، کَلہٕ ژٔٹِتھ۔ دَپان، ہٲوۍنَس یِم سٲری۔ دوٚپنَس، "یِہوٚے حال گژھی ژےٚ تہِ۔ وُنہِ تہِ چھُے موقعہٕ، ژٕ پھیر واپس، ژٕ ہیٚکَکھ نہٕ میٛٲنۍ شرط برابر کٔرِتھ کِہیٖنۍ۔" أمۍ دوٚپُس، "نہ حظ، سُہ چھُنہٕ سوالٕے۔" دَپان، أمۍ کھول یہِ اَتہِ پٮ۪ٹھ تہٕ واتنووُن اَتھ کمرَس منٛز یہِ، یَتھ کمرَس منٛز یِمَن شہزادَن ہٕنٛدۍ تصویٖر ٲسۍ۔ دَپان، أمۍ ییٚلہِ نظر دِژ یِمَن تصویٖرَن، اَتہِ ٲسۍ ساسہٕ بٔدی خبر کۭتیٛاہ تصویٖر أمۍ لٲگمٕتۍ، یِم أمۍ مٲرمٕتۍ ٲسۍ یِم شہزادٕ۔ دوٚپنَس، "وٕچھتا ژےٚ وۄنۍ؟" دوٚپنَس، "آ، وٕچھُم۔" اَمہِ پَتہٕ تُلُن تہٕ وولُن أکِس تہہ خانَس منٛز۔ دوٚپنَس، "ییٚلہِ ژٕ غۄلام میون بَنَکھ پَگاہ، شرط نیرِ نہٕ کینٛہہ، یہِ چھُ سُہ تہہ خان ییٚتہِ ژٕ قٲد خانَس منٛز بنٛد روزَکھ، ژٕ بَنَکھ سون غۄلام۔ اگر نہٕ ژٕ أسۍ مارہوتھ، تیٚلہِ تھاوہوتھ یَتھ تہہ خانَس منٛز، ژےٚ چھُے سون غۄلام بٔنِتھ روزُن۔" أمۍ دوٚپُس، "مےٚ چھِ سٲری شرط چٲنۍ منظوٗر، مےٚ چھُنہٕ کٕہٕنۍ تہِ پریشٲنی، مےٚ چھِ سٲری شرط منظوٗر، ژٕ وَن صرف شرط، بہٕ کَرَکھ تِم پوٗرٕ۔" دَپان، بہرحال، ؤتھۍ تہٕ آیہِ یِم۔ دَپان، ییٚلہِ یِم آیہِ، أمۍ دوٚپ یِمَن پنٛنٮ۪ن سِپہ سالارَن، دوٚپنَکھ، "یہِ نیٖہُن، تھٲیہُن بَڑٕ عزتہٕ سان، أمِس کٔرِو کھٮ۪ن چٮ۪ن اَصٕل تہٕ صُبحن کٔرِہُن یہِ مےٚ نِش بیٚیہِ میٛٲنِس دربارَس منٛز پیش تہٕ بہٕ وَنہٕ أمِس شرط۔" دَپان، کوٚر أمۍ راتَس آرامہ اَصٕل پٲٹھۍ، صُبحن تُلُکھ تہٕ کوٚرُکھ دربارَس منٛز بیٚیہِ پیش۔ دَپان، دوٚپنَس، "وَن سا ژٕ مےٚ گۄڈٕنیُک شرط۔" دوٚپنَس، "بوز سا، گۄڈٕنیُک شرط کیٛاہ چھُے؟" دوٚپنَس، "گۄڈٕنیُک شرط چھُے، ژےٚ چھُے اَنہِ گَٹہِ منٛز گژھُن۔ اَنہِ گَٹہِ منٛز چھُے گژھُن، ییٚتٮ۪ن چھُ نیٚبرٕ کَنۍ اَکھ تالاب اَکھ اَسہِ، سٮ۪ٹھاہ بوٚڑ تالاب، مگر اَتھ تالابَس آسہِ نار دَزان۔ اَتھ منٛز چھُنہٕ آب کینٛہہ، اَتھ منٛز چھُ صرف نار۔ آب تہِ چھُ اَتھ منٛز، مگر أتھۍ آبَس منٛز چھُ دَزان نار۔ أتھۍ سٮ۪منٛزَس چھُ پوش اَکھ، سُہ چھُے ژےٚ پوش مےٚ نِش دیُن أنِتھ۔ ژےٚ چھُے ییٚمہِ نارٕ مٔنٛزۍ وَسُن۔" دوٚپنَس، "ٹھیٖک چھُ، مےٚ چھُ منظوٗر یہِ شرط۔" دَپان، أمۍ کٔر کٲم تہٕ وۄنۍ چھُ أمِس شام ٹایمُک اِنتظار أمِس شہزادَس۔ دَپان، أمۍ کٔر کٲم، ییٚلہِ شام ٹایم ووت، شام ٹایمَس کیٛاہ کوٚر أمۍ؟ تہٕ یہِ ووٚتھ تہٕ درٛاو، أمۍ ہیوٚت یِمَن اِجازت، دوٚپنَکھ، "بہٕ گژھٕ یہِ پوش اَننہِ۔" دَپان، یۄس یہِ شہزادی ٲس، یہِ کھٔژ پنٛنِس اَتھ محلہٕ خانَس سٮ۪ٹھاہ پرٛٮ۪نٛگَس پٮ۪ٹھ، یُس اَتھ پرٛٮ۪نٛگ اوس پٮ۪ٹھ کَنۍ بَنٲیِتھ، ٹاپ بالکٔنی اَکھ، یَتھ أسۍ وَنان چھِ ٹاپَس پٮ۪ٹھ، یہِ کھٔژ أتھۍ پٮ۪ٹھ۔ اَتہِ پٮ۪ٹھ ٲس أمۍ سٕنٛز نظر پٮ۪وان اَتھ تالابَس کُن، ییٚتہِ یہِ نار اوس دَزان، یَتھ منٛز یہِ پوش اوس۔ اَتھ ٲس نظر اوٚتنَس پٮ۪وان۔ تہٕ یہِ روٗز أتی نظرِ۔ یہِ ہُہ باقٕے فوج چھُ بۄنہٕ، یِم گٔے أمِس سۭتۍ تہٕ واتنووُکھ اَتھ جنٛگلَس منٛز۔ اَتٮ۪ن چھُ یہِ تالاب اَکھ۔ دَپان، یِم چھِ أتی روٗدۍ وۄنۍ پَتھ کُن یِم، تہٕ یہِ ووٚتھ اَتھ تالابَس منٛز بسم اللہ کٔرِتھ۔ مگر أمۍ تھٲو نظر اَتھ پوشَس کُن۔ یُتھُے أمِس پوشَس کُن نظر پیٚیہِ، أمۍ تھٲو اَتھ کُن نظر تہٕ ووٚتھ تالابَس منٛز۔ یہِ چھُ برونٛٹھ برونٛٹھ پَکان، مگر أمِس چھُنہٕ اَتہِ نار باسان کِہیٖنۍ۔ نار چھُ دَزان۔ سارنٕے چھُ باسان نار، مگر أمِس چھُ نار باسنٕے۔ یہِ چھُ پکان پکان، یِم چھِ سٲری وٕچھان، مگر یِم چھِ دپان، یہِ کیٛاہ ترٛٹھا چھُ؟ یہِ چھُ نارٕ مٔنٛزۍ پکان، یہِ کیٛاہ دٔلیٖل؟ دپان، یوٗت کال یہِ اتھ نزدیٖک ووت، اتہِ چھُ کنہِ پلا اکھ، یہِ بیوٗٹھ أتھۍ کنہِ پلس پٮ۪ٹھ۔ اتھ کنہِ پلس تہِ چھُ أنٛدۍ أنٛدۍ نار دزان۔ ییٚلہِ أتھۍ پٮ۪ٹھ بیوٗٹھ، أمۍ پِلنوو اتھٕ۔ ییٚمہِ ساتہٕ أمۍ اتھٕ پِلنوو، اتھ نزدیٖک ووت، أمۍ ترٛوو اتھ تٔلۍ اتھٕ تہٕ أمۍ اوٚن یہِ پوش امہِ منٛز کٔڑِتھ۔ یُتھُے یہِ پوش اوٚنُن کٔڑِتھ تہٕ چھُ پکان بیٚیہِ، مگر نظر چھس أتھۍ پوشس کُن۔ یہِ چھُنہٕ اتھ پوشہِ پٮ۪ٹھ تُلان نظر تھوٚد کینٛہہ۔ یوٗت کال یہِ بٔٹھِس کھوٚت تہٕ یہِ پیوٚو ٹاس کٔرِتھ پتھر۔ شاہزادی چھِ پٮ۪ٹھٕ وٕچھان یہِ سورُے منظر۔ دپان، ہُم گٔیہِ سپاہ سالار جلدی جلدی، یِمو اوٚن یہِ تُلِتھ۔ یِمو ییٚلہِ یہِ تُلِتھ اوٚنُکھ، واتنووُکھ شاہزادی نِش۔ شاہزادی چھَس دَپان، شاباش تہٕ مرحبا چھُے، گۄڈٕنیُک شرط کوٚرُتھ ژےٚ برابر۔ اَتھ کیٛاہ شرط اوس، اَتھ پوشَس؟ دَپان، یُس اَتھ اَنہِ ہا، اَتھ اوس صِفت اَکھ، یُس اَتھ کُن نظر ترٛایہِ ہا، پَتہٕ وَسہِ اَتھ نارَس منٛز، تٔمِس یہِ نار کَرِ ہا نہٕ کِہیٖنۍ، تٔمِس باسہِ ہی نہٕ اَتھ منٛز چھُ نار۔ یہِ اوس نارٕے، مگر تٔمِس باسہِ ہا نہٕ کینٛہہ، یہِ اوس اَتھ صِفت۔ اگر کٲنٛسہِ نظر ہٹے، دٔچھُن کھووُر دِژایَن نظر، کھۄرَن کُن دِژایَن پنٛنٮ۪ن نظر، پَتھ کُن نظر ہٹے پوشہِ پٮ۪ٹھ، یہِ دَزِ ہا أتنٕے، أمِس گژھِ ہا ژٕنہِ موٚنٛڈ۔ یہِ اوس اَتھ شرط۔ مگر یُس یہِ قادر اوس، یہِ شاہزادٕ، أمۍ تھٲو أتھۍ کُن نظر۔ یہِ اوس اللہ تعالیٰ سُنٛد حساب کِتاب۔ تہٕ دَپان، أمۍ اوٚن یہِ پوش تہٕ ہُمۍ دوٚپُس، شاباش تہٕ مرحبا چھُے، گۄڈٕنیُک شرط کوٚرُتھ ژےٚ برابر۔ دوٚپنَس، وۄنۍ ہسا چھُے دوٚیِم شرط۔ دوٚپنَس، وَن سا دوٚیِم شرط۔ دوٚپنَس، دوٚیِم شرط تہِ چھُ یُتھُے ژےٚ اَنہِ گٔٹۍ رٲژ منٛز گژھُن۔ کیٛاہ چھُے گژھُن؟ اَنہِ گٔٹۍ رٲژ منٛز چھُے گژھُن۔ أکِس جایہِ چھُ یِتھَے کٲٹھۍ دٔریاو اَکھ۔ کیٛاہ چھُ؟ دٔریاو، واریاہ بوٚڑ دٔریاو، مگر اَتھ دٔریاوَس چھُے نہٕ کدُل کِہیٖنۍ۔ یہِ تہِ چھُ أتی نزدیٖکٕے یہِ دٔریاو۔ اَتھ نسا چھُے اَتھ دٔریاوَس تارٕے کُنہِ جایہِ، مگر نِشان چھُے ژےٚ، مطلب، کانٛہہ نِشان دیُتہَس 10 پھٕٹہٕ، 20 پھٕٹہٕ۔ 20 پھٕٹَن منٛز نسا چھُے ژےٚ نہ ہیوٚر کھسُن اَتھ دٔریاوَس، نہ بۄن وَسُن۔ ییٖتسٕے منٛز چھُے ژےٚ اَپور تَرُن، یہِ گُر چھُے ژےٚ تارُن یور۔ مگر کٔدٕل تار وار چھُے نہٕ اَتھ کِہیٖنۍ۔ أمۍ دوٚپُس، مےٚ چھُ منظوٗر دوٚیِم شرط۔ دوٚیِم شرط تہِ چھُ مےٚ منظوٗر۔ دَپان، یہِ ووٚتھ تہٕ ووت۔ دَپان، ییٚلہِ یہِ اوٚتنَس گوٚو راتھ کیُتھ، وۄنۍ گوٚو یہِ کُنُے زوٚن، کیٛازِ یہِ اوس دٔریاو دوٗرِ۔ یہِ ییٚلہِ اوٚتنَس ووت تہٕ مگر آب چھُ خطرناک، أمِس گوٚو وہمہٕ، دَپان چھُ، بہٕ کِتھ کٲٹھۍ وَسہٕ اَتھ آبَس منٛز؟ بہٕ یَتھ آبَس منٛز وَسہٕ، بہٕ کِتھ کٲٹھۍ وَسہٕ؟ أمۍ دوٚپ، چھُنہ صلاح، بہٕ کَرٕ ہا گۄڈٕ اَتھ آبَس ٹرٛاے۔ مگر یہِ اوس گرٛزان یہِ دٔریاو خطرناک، اَتھ ہیٚکہِ ہا نہٕ اَپور تٔرِتھ کٕہٕنۍ۔ گۄڈَے اوس اِنسانَس ہٲبَتھ گژھان، سُہ ژَلہِ ہا واپَس۔ دوٚپُن، بہٕ کَرٕ ہا اَتھ آبَس ٹرٛاے۔ دَپان، یُتھُے أمۍ گۄڈٕنیُک قدم اَتھ آبَس منٛز ترٛوو، أمِس بَڑیو نہٕ کھور کِہیٖنۍ۔ کیٛاہ بَڑیو نہٕ؟ أمِس بَڑیو نہٕ کھورٕے۔ أمۍ یُتھُے دوٚیِم قدم ترٛوو تہٕ أمِس بَڑیو نہٕ یَکھ تہِ کِہیٖنۍ، یہِ چھُ پَکان۔ یہِ چھُ پَکان۔ یُتھُے یہِ اَپور کُن توٚر، نہ دِژ أمۍ پَتھ کُن نظر، نہ دِژ أمۍ برونٛٹھ کُن نظر۔ یُتھُے یہِ اَپور کُن توٚر، یہِ ووت گُرِس نِش۔ کیٛاہ ووت گُرِس نِش؟ أمۍ دِژ پَتھ کُن نظر، اَتہِ یہِ خۄشِک، اَتہِ نہٕ دٔریاوَس آبٕے۔ بِلکُل خۄشِک، آبہٕ بغٲرٕے دٔریاو۔ دَپان، یہِ کھوٚت أمِس گُرِس سوارِ تہٕ أمۍ اوٚن یہِ گُر اورٕ کٔڑِتھ۔ ییٚلہِ یہِ گُر اورٕ کٔڑِتھ اوٚنُن تہٕ واتنووُن أمِس شاہزادی نِش۔ کیٛاہ واتنووُن؟ شاہزادی نِش۔ شاہزادی گٔے حٲران۔ شاہزادی گٔے حٲران، مگر أتی ووٚننَس، دوٚپنَس، شاباش تہٕ مرحبا چھُے، ژےٚ کوٚرُتھ دوٚیِم شرط میون پوٗرٕ۔ ژےٚ ہسا چھی واریاہ شرط چھی ژےٚ میٲنۍ پوٗرٕ کَرٕنۍ۔ یہِ ہسا چھُے دوٚیِم شرط۔ یُس یہِ دٔریاو اوس، أمِس باسیو یہِ آب، مگر آب اوس نہٕ اَتھ منٛز کِہیٖنۍ۔ یہِ کیٛاہ اوس؟ یہِ اوس اَتہِ جِن اَکھ۔ کیٛاہ اوس؟ جِن اَکھ اوس اَتھ دٔریاوَس پٮ۪ٹھ آسان، اَتھ دٔریاو بٔٹھِس پٮ۪ٹھ۔ تٔمِس کیٛاہ اوس آسان؟ سُہ اوس پنٛنہِ، یِمَن جِنَن تہِ چھُ پَنُن جادوٗ حِساب کِتاب آسان۔ سُے اوس اَتھ، تٔمۍ اوس اَتھ جادوٗ اَکھ تھوٚومُت کٔرِتھ۔ سُہ اوس اَتھ، مطلب، یُس تہِ اوٚتَن واتہِ ہا أمِس گُرِس یَپور تَرنہٕ خٲطرٕ، تٔمِس باسہِ ہا یہِ سہلاب دٔریاو۔ اَتھ منٛز اوس نہٕ بوڑن وَسنَس کٕہٕنۍ، کیٛازِ اَتھ اوس گرُٹ آب یِوان اَتھِ، اور اوس نہٕ بوڑن وَسنَس کٕہٕنۍ۔ تِم ٲسۍ یِوان اَتی پٮ۪ٹھ واپَس ژٔلِتھ۔ تِم ٲسۍ دَپان، "أسۍ پھَٹو اَتھ منٛز۔" جِگرٕ اوس نہٕ کٲنٛسہِ کہِ سُہ کیٛاہ وَسہِ اَتھ آبَس منٛز۔ ییٚمہِ ساتہٕ أمۍ جِگرٕ کوٚر، کیٛازِ أمِس اوس محبتُک جنوٗن، أمۍ چھُ أمِس سۭتۍ وعدٕ کوٚرمُت، "بہٕ ہسا کَرٕ چٲنۍ سٲری شرط پوٗرٕ، توٚتام بیٚہمہٕ نہٕ کینٛہہ۔" أمۍ پُشرو خۄدایَس پان، دوٚپُن، "ییٚلہِ مَرو، ییٚتٮ۪ن تہِ چھُ مَرنُے، ہۄتٮ۪ن تہِ۔" أمۍ یُتھُے اَتھ منٛز قدم ترٛوو، أمِس باسیو یہِ آب، یہِ توٚر اَپور۔ کیٛاہ توٚر؟ اَپور۔ تہٕ أمۍ توٚر یہِ گُر، کوٚرُن أمِس حوالہٕ۔ دَپان، شاہزادی ووٚنُس، "شاباش تہٕ مرحبا چھُے، ژٕ گوکھ دوٚیِم شرط تہِ کوٚرُتھ ژےٚ پوٗرٕ۔ وۄنۍ ہسا وَنَے بہٕ ترٛیٚیِم شرط۔ وۄنۍ وَنَے بہٕ ترٛیٚیِم شرط۔ وۄنۍ کر ژٕ آز آرام راتَس، صُبحن یِکھ تہٕ صُبحن وَنَے ژےٚ بہٕ ترٛیٚیِم شرط۔" دَپان یہِ گوٚو، کوٚرُن راتَس آرام تہٕ صُبحَس گوٚو یہِ دربارَس منٛز بیٚیہِ پیش ترٛیٚیِم شرط بوزنہٕ خٲطرٕ۔ میٛانیو دوستو، یہِ اوس اَمہِ دٔلیٖلہِ ہُنٛد گۄڈٕنیُک قٕسطہٕ۔ اِنشاء اللہ الرحمن تُہۍ روٗزِو چینلہِ پٮ۪ٹھ جُڑِتھ تہٕ اِنشاء اللہ الرحمن گژھو اَمہِ دٔلیٖلہِ ہُنٛد دوٚیِم قٕسطہٕ تُہٕنٛدِس خدمتَس منٛز جلدی حٲضِر۔ توٚتام کٔرۍزیو اِنتظار۔ ٲسِن اِجازت، خدا حافظ۔